سخی انسان، رشتس تہِ واتن، غریب غرباتن واتن، مسلمانن ہٕنٛدۍ حقوق ادا کرن اور باقی انسانیتٕکۍ حقوق تہِ ادا کرن۔ معاون و مددگار ثٲبت گژھن دُنیاہس اندر۔ ییٚمِس تہِ حاجت آسہِ تٔمِس کڑن، زبردست آسہِ، واریاہ زیادٕ رٕژٕ کامہِ، سخاوت کرن، انفاق فی سبیل اللہ کرن۔ مگر أمِس چھُ بیٛاکھ، رۄب کٔرِن رحم، اللہ رب العزت بچٲیِن، أمِس چھُ بوٚڑ تاوان، یہِ چھُ نٮ۪مازٕے پران۔ ہۄپٲرۍ چھِ یہِ زبردست انفاق فی سبیل اللہ، مگر نٮ۪ماز نہٕ کُنہِ۔ گوٚو یہِ چھُ مسلہٕ مسلمان۔ پتہٕ چھِ دپان انسان، دپان، ہے ولہٕ، اصل چھُ انسانیتس گژھِ واتناوُن سہوٗلیت، مسلمانس گژھِ واتناوٕنۍ سہوٗلیت، تکلیف گژھِ نہٕ کٲنٛسہِ دیُن۔ یہِ حظ چھُ پوٚز، یہِ چھُ بوٚڑ عمل، یہِ چھُ بوٚڑ عمل۔ مگر امہِ برونٛٹھ اوسُے گۄڈٕنیتھ رۄب سُنٛد حق ادا کرُن۔ عبادت ٲسٕے وقتس پٮ۪ٹھ کرٕنۍ، سۄ ٲسٕے گۄڈٕنیتھ، ادٕ ٲسی پتہٕ ہُم۔ مگر ژٕ چھُکھ پرائمری پرپز کران تھوٚد، ریموو فرام your life, اور سیکنڈری پرپزس کُن چھُکھ ژٕ سورُے انٹرسٹ مرکوز کران۔ گوٚو یہِ چھِ ہلاکت، اللہ رب العزت بچٲیِن۔